زنان مٔڑ، یِم چھِنہ یِوان یِمن نِش، یِم چھِ دَپان، ہتا یہِ لٔج سا پننِس خاندارس رَتھ چھِ، رۄب سوٗزتن سارنٕے تیُتھ، نہ ژےٚ سوٗزنٕے۔ ہُم زَنہِ چھِ دَپان، "اما تٔمِس منٛز کیٛاہ چھُ یوٗتاہ؟" یہِ چھِ گژھان تعریٖف کران کران۔ یِمو کورٮ۪و منٛز چھُ نقشہٕ اَژان أکِس، سۄ چھِ تعلقات جوڑان أمۍ سٕنٛدِس خاندارس سۭتۍ، پتہٕ چھِ آسان وَدان، "مولوی صٲب، یِتھ کٲٹھۍ حظ گوٚو۔" مےٚ کیٛازِ گوٚو؟ أمۍ آسان تعریٖف کٔرمٕتۍ پننِس خاندار سٕنٛدۍ کٕمن بٕتھِ کَنۍ؟ بہرحال، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ ہُنٛد گرٕ گژھو، دستک دِمو، کیٛاہ دِمو؟ سلام کرو۔ تصوف دارن ہٕنٛدۍ پٲٹھۍ اژو نہٕ لُکن ہٕنٛدٮ۪ن گرن۔ أسۍ چھِ آسان مگر ژھانڈان کِچنہٕ کَتہِ۔ اَسہِ چھُ لگان مَزٕ، تۄہہِ چھو پَے کَتھ، ییٚلہِ أسۍ تِم کورِ ماجہِ چھِ نہ وٕچھان تَتہِ وَڑنٕے ڈُپٹہٕ ورٲے، پَتہٕ چھِ تِم آکھِتھ اَسہِ چھِ سُہ ڈُپٹہٕ وُپٹہٕ، اَسہِ چھُ لگان مَزٕ تَتھ۔ نٮ۪برٕ کَنہِ زَن دِژاے دستک۔ ماسہِ ہُنٛد گرٕ چھُنہٕ اِجازت ورٲے اَژُن۔ پۄپھِ ہُنٛد گرٕ چھُنہٕ اَژُن۔ کیٛازِ؟ ماس گٔے موج۔ ژٕ زَن ژاوُکھ ماسہِ نِش کُنہِ ساتہٕ اچانک، سۄ زَن ٲس پَلو کٔرِتھ، ژےٚ زَن اوسُے بدراے۔ ژٕ ہیٚکَکھ نہٕ پننہِ ماجہِ سٕنٛدِ بدرٲیی منٛز مُبتلا گٔژھِتھ۔ اسلامن چھُنہٕ یِتھَے کٲٹھۍ تھٲمٕتۍ اصوٗل و ضوابط کینٛہہ۔ عمر فاروقن دِژ دستک۔ یِم گرٕ واجنہِ وۄستہٕ ژَجہِ کوٚت؟ بیٚیِس حُجرس منٛز۔ عمر فاروق یُتھُے اندر ژاے، أمۍ وُچھ مسکراہٹ رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، یا رسول اللہ،